تم بچو پاتې کور چاله وړل د څونکو برابر موږ د امام اوات نه ته وړاستا برابر دې وړو پاتې یم پدې وې وضو مکمل وضو مکمل ناس نه با چې اسه وان مې سن بوسل یعنی چا از ګسې په دې مګور او دامه ته یارس وضو کې زوار اسه اګه چالو چې لازمې دا پدې کې بوسل کې زوار اسه اګه لایټ ګسې په دې انسان اس پان اس انسان سو بوسل چې دارا I can let you go, sir, see Jismas of Yugos. If I were to my sin is barras, I can let my sir, see Jismas of Yugos. The final three that in Chalan is in Choki, you should serve Natuk Mamaya, and you should serve Natuk Sava to Asil Lassa. The word in Himsan is Richard, it's better of Insan, Bana Sets of Gosu Karancho, you should use Mara Payak Surufi, Raksa Uwaja Sada. So Chelen Kalu, Pages soon. Allah you should bully Insan Sun Vodu, but I love Allah's Kalu. اما دا چې سیده په دې مای د سن ګور کالو چا اما دې مس پورا ا تر یو نیم سن کالو یي پور بنن ا بس مزن مطلب ا دا دې سې سې کالو اما چې بالا سې دښنه دا یو د مس مرزه پان چا دښنه دا په پان چا له فطر چا سې ورډ چا سې سې دس په تر او دښنه دا بس یو روز یو روز کې ثای په کې وای شو دې ورډن انګل شي چې ثای په اما تر اوس دښنه سرګس ا نری کې یا سایډس دې خراستا بون ابد فیو هرو تھوڑا ایک پوائنٹ پان یوزن پیت میں سٹار پاس دی مگر کا شیز دو چن دارا یہ پیت میں سٹار پاس دی دراون بون گو ایت بٹن دو چن دارا مو تے پار گو چور تھاون کھایا سو جو بڑے ہاں پار گو چھ تے اپا چھ کوور دارا چھا کوور سٹار پاس دی بڑھ چھا پیکن دارا تے بڑے سن میسی مائی چ اسی آسا ام پاتې شاله وستې ومن پدېم دا یم ما ګوان دې پدېم دا را ټول اجر وکې په هغه باندې اخر شې سې کاونه مې دې کس نه دوه ورته چې اکثر ما به چې دا ها مزه چې ګنا سې چې مې دې دې سې مې دې سې ها سې دوه ورته دا وایي چې نن مونږ به ورته ورته چې اس بوتي چالو ما په دې نه درته ټول انسا دا بوتي چالو ها پاتره په دې نه درته تو تھوڑا اپنی بہنڈر تھی آترا ہم بعد یہ شامل مونتا اس پر ہم کو آئی کی لائٹ یہ ہوگا آپ مزن اس ایسے انشاءاللہ کہ اس بارس مز آپ مزن چی ایمان استعمال آپ کرن تا آپ مزن چی ایمان آپ سیرت یہ زن سو پان چھو تو ایک آئی ایسے تھوڑا مدہ اندرس مونس چلو آشان ایسے اندرس مگیس اگر سو آسے مدہ مزن سو جو پورڈر جا سا تو سو چھو پان جا سا میں چھو پتا ہے اندرس اگر کام میں ہوئی سو یہ کیا چیز آم بیٹا تھی استعمال کرن سیرت جسم ڈران تھوڑا مضبوطی جسم استعمال کور تک سو پان تر اَمہِ پَتہٕ یُس ترٛیٚیِم لَٹہِ چھُ چَلان اَسہِ ترٛیٚیِمہِ لَٹہِ چھِ آب یُس أسۍ رَٹو تَتھ چھِ کافور یِوان درٛاو سُہ چھُ خۄشبوٗ پَتہٕ تہٕ یِتھ پٲٹھۍ چھُ یِوان یہِ ترٛیٚیِم لَٹہِ اِستعمال یہِ حظ مُکمل کَرنہٕ اگر وۄنۍ اَتھ دوران اَسہِ باسہِ یہِ ترٛیٚیہِ لَٹہِ یُس یہِ گوٚو کَمپٕلیٖٹ اَسہِ باسیٚو وٕنہِ چھِ مَیتَس مطلب چوٗنٛکہِ یہِ چھُ صفٲیی تہِ اَکہِ طٔریٖقہٕ اَسہِ باسہِ وٕنہِ چھَنہٕ تَمہِ اَندازٕچ صفٲیی گٔمٕژ کینٛہہ تیٚلہِ چھُ اَسہِ بیٚیہِ دۄیہِ لَٹہِ چھَلُن جٲیِز اَکہِ لَٹہِ سِدرٕ سۭتۍ کافور سۭتۍ پتہٕ بیٚیہِ اَسہِ ضروٗرت پَتہٕ چھُ بیٚیہِ اَکہِ لَٹہِ سِدرٕ سۭتۍ بیٚیہِ لَٹہِ کافور سۭتۍ یعنی لاسٹ ٹایم آسہِ کافور یہِ زَن خوشبوٗ چھِ تہٕ اگر وۄنۍ سِدٕر تہٕ کافور اَسہِ بیٚیہِ نہٕ ییٚتہِ چھُ باضٲبطی چیٖز گژھان ییٚتہِ چھِ أسۍ تَتھ خٲطرٕ اِستعمال کَران خوشبوٗ کیٛاہ حظ کافور مےٚ حظ چھُ تہٕ اگر وۄنۍ ییٚتہِ اَسہِ سِدٕر تہٕ کافور میلہِ نہٕ تیٚلہِ چھِ أسۍ اَتھ خٲطرٕ کَران اِستعمال مختلف چیٖز یِمو سۭتۍ صفٲیی گژھِ مطلب بعض صابن تَمہِ قٕسمٕکۍ یُس اَمہِ سۭتۍ زیادٕ صفٲیی چھِ گژھان یِتھ پٲٹھۍ تُہۍ زانان چھِو آرگل آب ناو وَنٕنۍ بَنہِ تَمِچ تشہیٖر مےٚ چھُنہٕ سُہ ضوٚرَتھ تہٕ اس لیے اَتہِ نَسَن چھِ مطلب یا تہٕ سِدرِ بدل سُہ صابن ییٚمہِ سۭتۍ صفٲیی زیادٕ گژھِ تہٕ کافور بدل خوشبوٗ أسۍ ہٮ۪کو اَتھ خٲطرٕ بدل خوشبوٗ تہِ استعمال کٔرِتھ تہٕ یِتھ پٲٹھۍ چھُ گژھان یہِ غسل ترٛیٚیہِ لَٹہِ مُکمل اَتھ منٛز کوٚر مےٚ عرض اگر وۄنۍ اَسہِ باسہِ صفٲیی خٲطرٕ چھُ بیٚیہِ دۄیہِ لَٹہِ کَرُن بیٚیہِ ہُریمان کَرُن تیٚلہِ چھُ دۄیہِ لَٹہِ کَڑاوُن یُتھ کہِ یہِ گوٚژھ پَتہٕ تاپھ روزُن ییٚلہِ پانٛژھ پَتہٕ اگر بیٚیہِ ضوٚرَتھ تیٚلہِ گوٚو سَتھ پَتہٕ اگر بیٚیہِ ضوٚرَتھ تیٚلہِ گوٚو نَو
ویسے تیو زیادہ ضرورت چھ پہ یتس پہ یاد آبس متعلق آب گھس آس معتد یعنی یعنی آب سی اکس زندس نارمل انسان آمس تکلیف وات زیادہ گرم تھی آن امس جسمس تکلیف وات تو وند اگر اس پتہ آپ ترن آب ظاہر کر انسانس خطر زندس خطر مشکل میتس خطر تمی انداز اس لیے آب گھس معتدل آن بعض گرس من یا کن جائیں نس غسل دن یہ آب گھس معتدل اویلیبل تم خطر ضرورت پہ تیل الگ پہ ات خطر کر زن تکلفات کرنے سمجھا پہ ضروری ات خطر الگ دیر لگن پہ الگ ان چیز کر آب میسر آشن آب سہ ہے تر خطر استعمال کرنے تو ام پہ پہ میت سی کفن مسلے یت پہ گو یہ غسل مکمل تو اگر اتنا کھانا سوال آپ ان شاء اللہ سو آبس پہ کر کفن کس بارس مجھے موجود کفن تر پیس آپ مردن خطر یہ مستوراتن خطر یہ رائج واقع لوگ دپان مطلب تم سمجھان کہ مستوراتن خطر پانچ ٹکر مگر تم روایات صحیح ملان کی مردن تو مستوراتن خطر اکوہ کفن تو یہ رواج مطابق بنانا مزید ملاؤ کی چیز فل کفنس خطر الگ ٹیبل استعمال کر سکتے ممکن کی فی الحال